نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي ناظرین کرام السلام علیکم ورحمۃ اللہ وبرکاتہ مطالعہ قرآن کے ساتھ سلسلہ وار پروگرامس مز آز انشاء اللہ تعالی سورہ ابراہیم آیت نمبر دوی تیجی پیٹ آیت نمبر دوونزہس تام پران یعنی اتھ سیت سبد انشاء اللہ سورہ ابراہیم اس مکمل اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالی سندی ناو سیت یو ساروی کھت بوڑ رحم کرن وول تو نہایت مہربان چھو ولا تحسبن الله غافلا بمس کر سمجھن تو اللہ تعالی چھو بے خبر اما يعمل الظالمون تن سے کیا سا یم ظالم تو نافرمان کران چھ انما يؤخرهم پس پوت اللہ تعالی من محلت دیوان لیوم ایک ستا دوست آمد تشخص فیه الابصار یم دوزن اوش تے آسن درس لجمت مہتی این آسن یم ظالم چلان تو دوران مکنعی رؤوسهم تو کل ہیور کن تھوت لا یرتد الیہم طرفہم آسن یہنز نظر یمن پانس کن تو پھیران کہ وف عدتہم ہوا بی آسن یہن دل تے ہواس باقت سپدمت و اندر ناس بی ڈرائیوک تو کریوک تو خبردار لوک یا تم دہ نش یا تیم العذاب یم دوزن ای یمن ظالمن عذاب فیقول الذین ظلموا ون تم سات یمے ظالم کرک دین ربنا احسان پرورتگار اخرنا الی اجل قریب کرت سی عذاب سون مؤخر یا اس نش کرتے عذاب مؤخر اکس بی کنی وقت تام دین اس دت مزید محلت نجیب دعوت دعوت تک و کرو چین دعوت چون دین تے قبول و نتبع الرسل بے کرو ہس وان رسول ہز اتباع پیروی اولم تکون اقسم تم من قبل ای تم ساتھ من ظالم تے نافرمان من کیا تو اسنا ام بروٹ قسم خے فے ونان مالک من زوال کی چھن تہند خاطر گسن کہ جائے یا کن جائے چھتے گسن نے قیامت تک چھن تے استاد سبد نی و سکن تم فی مسا کین بے ایک ون اسنا تو بسا تم نے مسکنن تم نے جائیں تم نے شہرن مز اللہ تین ظلم انفسم یمن یم تن اس تم نے ظالم تے تمن لوکن ہن جائے یا شہر یمن زن پن نفسن پر ظلم اس کرمت و تبین لکم بے اسنا تو پھر واجہ سب دمت کیف فعلنا بہم جی کیا حال کو رستمن ظالم سوت و دربنا لکم الامثال بے اس تو اس تو خطر اس مثال تے واقعات تے بیان کرمت وقد مکرو مکرہم تو کر تمو قومو تو اقوامو تو منکرو تو مشرکو پنہ واریہ چال بازی و عند اللہ مکرہم مگر تہذ ساری چال بازی اس اللہ ترس نش یعنی اللہ ترس پور پور زانان تہذ چال بازین و ان کان مکرہم لتزول منہ الجبال اگرچہ تہذ چال اس تیزہ زبردست یم تہ پہاڑ تہ ہلہن فلا تحسبن الله بمس کرو تو گمان اللہ تعالیٰ متعلق مخلف وعده رسله کہ یم تن تم وعدہ کرمت پن رسول سے سو کیا تم وعدہ خلافی کرن وول ان اللہ عزیز پس پوچھ اللہ تعالیٰ زبردست تو زون تکام تو بیش تسید بدل ہن وول تے یوم یا سی سدو یعنی قیام تک دو تو بدل الارض غیر الارض یم دو زن زمین ای بدلاؤن بے یک زمین سید و سماوات تو بے یہ تھا پہلے آسمان تین بدلاؤن و برزو للہ الواحد القہار تو ان پیش کرن سری اللہ تعالیٰ سنش زن کن تو بے ہر کن چیز پر غالب چھو و تر المجرمین بے وچوک تو تم دو یم مجرم تو نافرمان یم ازن تم دو مکرنین فی الاسفاد ایک وٹ خط کرن تو زنجیرن مس جکڑت سرابیل ہم آسن تہند لباس من کت کتران کتران کی و تکشا وجوہ ہم نار آسی نارے تہندن بتھن پٹ چھاونا آمت ولنا آمت لیجزی اللہ تاکہ دی اللہ تعالیٰ بدل کل نفس ہر کس نفس ما کسبت یہ کیسا تم کمو ان اللہ سریع الحساب پس پوچھ اللہ تعالیٰ جلد حساب ہن وول ہذا بلاغ للناس یہ چھ لوکن ہند خطر اعلان اک واضح پیغام بلین ضرور بہ تاکہ بے تاکہ ان یم ام سے ڈراؤن خبردار کرنے ولی علموں بے تاکہ زانن یم
annama ihuwa ilahu wahid. Pois por su yin Allah talhi kun maabud wal yadhakkar ulul albab beta ki nasiyat ratan in akal ta fahm wal chi sadaqallahu alazim. Ye chi man ayat bayinat han tarjim in tan az tilawat sa padin surah ibrahim ki akhri ayat in tan shuru sabdan chi ayat number 23 pate. The ibtizaz mazwan bayan karne wala tahsabannal Allah gafilan amma ya'malu zalimun bima suchuto bima samjuto ya bima kareto guman zi am ke Allah taala kya gafil tamisi kya sahim zalim to nafarman karan che yani ye chu ek taraf makkah muazzam mein kyunki surah ibrahim nazil sabdumut isliye atmos chu ayat kareem usmus ahandra sallallahu alaihi wasallam to teen din sathiyan taslit tasakkin تسلیت بی تسکین تکیازی یم زن تم مومن غشتم سات ظلم چی چکیت مز ایما پیسن زبر زن کفرکت شرکو گلب اوس مومن از بزاہر بیار و مددگار لاچارت بے کست بے بس سہار اوس اک اللہ تعالی سندوی حقیقتا سوچو سارے کود بوٹ سہار مگر بزاہر اوس بے بسیت بے کسین زندگی گزاران آدبر کسوس کفرن مشرکن منکرن ملحدن نافرمانن تو بدکارن قلب سیاسی قلب تو مال دولت شان شوکت کثرت حاصل تعدادی افرادی قوت زیادہ تو یمن حوصلہ شکن حالتن من امتحان آزمائش مومنن خطر صحابن خطر یت من تم پور اترت کامیاب سپد تمن حوصلہ شکن حالتن من یتھو آیاتو سد قرآن شریف من حضرت صلی اللہ علیہ وسلم تہند ساتھین تسلی تو تسکین کہ ولا تحسبن اللہ غافلا اما یعمل الظالمون بے ما کر تو گمان تو من سمجھو زی اللہ تعالی کیا یمن ظالمن تو حرکات سکناتو اندو اعمال نس غافل یا بے خبر تمس معلوم مگر تم سب قانون کہ انما یؤخرهم کہ سچ تمن محلت دیوان لیوم تا دوس تامت تشخصو فی الابصار یم دوز اوش ترس لگن یعنی ان قریب من پنی من بد عمل ہن بے ایمانی ہن تو بد عمل ہن تو بد کر ہن جواب رٹن تو سزا سزوک سزا سمز ملوی سبدن اس لئے تو مک کریو گمان کہ اللہ ترس کیا چھنو معلوم تم سب سپد مومن اس تسلی تسکین حاصل گسان بے طرف اس من آیتن مز کفرن منکرن مشرکن وارننگ کہ یہ نہ تھی گمان کرے تو اچھو از مال دولت عزت شہرت حکومت اقتدار شان شوکت کثرت تعداد تو تم پر جنگی آرائش تو دنیا سہولیت بہم تو تہو باسان تھی کامیاب تو تھی مومن پسپا نظر وچت یہ سمجھن تم ناکام نہ یمن ظالمن ات مز اشارہ کرنا زی اللہ تعالیٰ چھ تہذ عمل نش بے خبر کہ یہ تہند خطر امتحان زی تھی کروا خدا سن نعمتن پہ شکر ادا کرت امس محمد صلی اللہ علیہ وسلم پیغامس پہ ایمان انت سرخ کری تو کامیابی ہز وت اختیار تو وی اگر نو تھی کرو تیل زن یہ اخ محلت اکس خاص وقت تام یوان سنبھلن بار بار موقع دن اللہ تعالیٰ سن طرف پتہ یم سات سہ دہ یعنی یم سات تھی انفرادی سطح پہ موت ہو تو اجتماعی معاملن مت یم سات قیامت برپا سپد تم سات دیو تھی کرکت ہاہاکار وا ویلا کرو ات ٹپو ڈیکس دیو ٹھنج افسوس تو ملامت کرو پن نفسن تم دہ اس کیا گو مگر تم دہ کہ وا ویلا افسوس تو ڈیکس ٹھنج دن ان تھی کن رنگ تہ بکار اس لیے عقل مند سی اس آز ام خواب غفلت مز بیدار سپد دین حقس پہ لبیک کر اسلام چن بنیادی کتن یعنی یم اللہ یت دنیا کائنات اخ خالق تسلیم کر تم سن سر جکاو تو تم سن سی پیغام اس قرآن شریف شکل مز آخری پیغام نظر سپدان تر پہ لبیک ایمان انت پن زندگی سنوار کوشش کر تو یم آیات تمہ کہ بولا تحسبن اللہ غافل بے ما کر تو گمان بے ما سمجھن تو زی اللہ تعالی کیا غافل بے خبر اما یعمل الظالم تم نش کیسا یم ظالم کران یہ زن عمال نش یہ آز سبق یم زن نافرمان گنہگار بدکار سود کار مشرق منکر بدعتی تو ام پت گنہن مز ملوس انسان یم زن اگر تم سہولیت دستیاب مال تو دولت تہند خطر تیس وارننگ تم سمجھن یہ کھا معیار قبولیت یا نامقبول سپد معیار چھ مال کمس کمس چھ یہ تعداد پہ منحصر زم زیادہ تم لوگ تم ٹھیک تو کم کم تو تم ناکام تو یہ حق تو باطل تو پز تو ابز چھ معیار کی تہ معیار یہ حق تو حق چاہے تک مانن وول اکوئے استن اپوز اپز چاہے اپز ون وول دنیا من سری سات عرب لوگ تن تو مال دولت یا تعداد کثرت چھ کامیابی ہن ضمانت
تہٕ اَتھ منٛز چھِ أزکٮ۪ن لُکَن أزکٮ۪ن موٗمِنَن ہِنٛدِ خٲطرٕ تہِ تسلی تہٕ تسکیٖن یِم زَن بسا اوقات اَمہِ سۭتۍ کُنہِ ساتہٕ حوصلہٕ شِکرِ ہِنٛدۍ شِکار سَپدان چھِ، ییٚمہِ ساتہٕ تِم پَنُن پان بظٲہِر مُفلِسی منٛز تنٛگ دٔستی منٛز سَمجان چھِ یا تعدادَس منٛز کَم تہٕ بظٲہِر دُنیٲوی وسایل نِش محروٗم، پَنُن پان کَمتر روزان وٕچھان، اَمہِ پَتہٕ بٲتِل قُوَتَن وٕچھان چھِ اِقتِدارَس منٛز غلبہٕ حٲصِل، تہٕ اِمامَن یہِ چھُنہٕ حقیٖقت چھِنہٕ یہِ کیٚنٛہہ تہِ، یہِ چھُ صرف اَکھ مُہلت، اَکھ موقعہٕ یُس زَن یِمَن مُنکِرَن مُشرِکَن نافرمانَن بدکارَن یِوان چھُ، دِنہٕ اگر تِم فٲیدٕ تُلَن تہٕ الحمدُاللہ تیٚلہِ چھِ کامیٲبی منٛز تِم تہِ شامِل، اگر تِمو فٲیدٕ تُلن تیٚلہِ چھِ تِمَن تہِ دُچار سَپدُن موتہٕ وقتہٕ پٮ۪ٹھَے ذِلَتَس پَسپٲیی منٛز، ناکٲمی تہٕ نامرٲدی منٛز، تہٕ اِجتِمٲعی طور قیامتَس منٛز ییٚمہِ ساتہٕ تِم زِندٕ یِن بیٚیہِ دُبارٕ کَرنہٕ، تَمہِ پَتہٕ تِمَن خٲطرٕ اَبدی رُسوٲیی، پَشیمٲنی، نامرٲدی، جہنم کہِ نار کہِ شَکلہِ منٛز، یہِ چھُ یِمَن آیاتَن ہُنٛد مفہوٗم کہِ وَلا تحسبن اللہ غافلا، بیٚیہِ مہ کٔرِو تُہۍ اللہ تعالیٰ ہَس مُتعلِق گُمان یا اللہ تعالیٰ مہ سَمجھُن تُہۍ بے خبر یا غافِل، اَما یا عمل الظالِمن، تَمہِ نِش چھِ کینٛژھا یِم ظٲلِم تہٕ نافرمان عملہٕ کَران چھِ، اِنما یہِ اخیٖر لِیوم، پٔزۍ پٲٹھۍ اللہ تعالیٰ یِمَن مؤخر کَران یِہُنٛد عذاب یا یِمَن مُہلت دِوان تَتھ دۄہَس تامَتھ، تشخص و فیٖل اَبصار، ییٚمہِ دۄہ زَن أچھ تہِ دَرَس لَگَن، یعنی یِم چھِ قیامتٕکۍ مناظر یِوان بیان کَرنہٕ، ییٚمہِ دۄہ زَن مٔرِتھ یِمَے ظٲلِم تہٕ جٲبِر، نافرمان تہٕ مُطلق الانان، نافرمان تہٕ بدکار تہٕ گۄنہگار، سوٗد خار تہٕ دُنیا پَرست تہٕ وَطن شِکَم پَرست، نفس پَرس اِنسان، ییٚمہِ دُنیاہَس یَتھ دُنیاہَس منٛز حقیٖقتٕچ غفلتٕچ زِندگی گُزارَن وٲلۍ، ییٚلہِ پَگاہ مٔرِتھ زِندٕ یِن کَرنہٕ، قبرٕ منٛز یِن تُلنہٕ، تہٕ یَکھ حُکُم کَرنہٕ پٔکِو مَشرِ کِس مٲدانَس کُن، وۄنۍ چھُ تۄہہِ جواب دیُن پَنٕنۍ ایمانُک تہِ پَنٕنہِ عملہِ ہُنٛد تہِ، اعمال ہُنٛد جواب، تَمہِ ساتہٕ کیٛاہ آسَن، تشخص و فیٖل اَبصار، آسَن تَمہِ دۄہ یِہٕنٛز أچھ دَرَس لَجمٕژ، یعنی أچھ چھِ آسان یِتھ پٲٹھۍ یَلَے، یِم آسَن یِتھ پٲٹھۍ حٲرتُک پریشٲنی ہِنٛدِس عالمَس منٛز، ییٚمہِ ساتہٕ اِنسان کانٛہہ مُصیٖبت وٕچھِ اَمہِ پَتہٕ أچھ لَگان دَرَس، روٗزِتھ گژھان أچھ، أچھ وَسَے آسان زَن نہٕ اَتھِ یِوان کیٚنٛہہ، سۄے کیفیت، تشخص و فیٖل اَبصار، ییٚمہِ دۄہ زَن أچھ تہِ آسان پھٔٹِتھ تہٕ درٛامژٕ تہٕ اَمہِ پَتہٕ آسان دَرَس لٔجمَژٕ، مُحتی عیٖنہٕ، آسان یِم تَمہِ دۄہ دوران بدہوٲسی منٛز دوران، مُکنی عیٖن رُوسِہِم، تہٕ کَلہٕ آسان تھوٚد تُلِتھ یِتھ پٲٹھۍ کَلہٕ تھوٚد دوران، لاجر تہٕ اِلٔہِم طرفُم، آسان یِہٕنٛز چشمہٕ پانَس کُن تہِ پھیران، یعنی تِژھ تہِ آسن بدہوٲسی منٛز آسہِ یِمَن پَنٕنۍ فِکِر پانَس کُن تہِ آسان ہٮ۪کان وٕچھتھٕے، خۄداے سُنٛد قٕسمہٕ دوران، کَلہٕ تھوٚد تُلِتھ، نظرِ تہِ لٔگِتھ گٔمژٕ بدہوٲسی ہِنٛز عالم سُنٛد دوران، وَ اَف عِدتُ ہُم ہوا، تہٕ آسان یِم دِل تہِ بدہواس گٔمٕتۍ، یعنی دٮ۪ماغ تہٕ ذہن تہِ آسان پریشان، أتھۍ منٛز آسان دَوان تہٕ بدہوٲسی ہِنٛز عالمَس منٛز، تِمَے یِم زَن یَتھ دُنیاہَس منٛز پنٛنِس مالَس، دولتَس، کثرتَس تہٕ بادشاہَتَس، حکوٗمتَس تہٕ شان شوکَتَس پٮ۪ٹھ گٔمٕتۍ تکبر کَرَن وٲلۍ چھِ، وَ انظرِ ناس، اِسلیے بیان حُکُم کَرُن اے نبی صلی اللہ علیہ وسلم، ڈَرٲیوُکھ تُہۍ یا کٔرِوُکھ تُہۍ خبردار یِم اِنسان، یِم لُکھ یِم زَن یِم غٲفِل تہٕ بے خبر چھِ، یِم تَمہِ دۄہ نِش یا تی ہِمُل عذاب، ییٚمہِ دۄہ زَن ای یِمَن سُہ عذاب، یعنی یہِ عذابٕچ نِشان دِی بار بار کَرُن، یُس زَن چھُ قرآن شریٖفَس منٛز، یہِ چھُنہٕ اللہ تعالیٰ خوف ترٛاوان، ڈَر ترٛاوان، واریاہَن چھُ تی خیال زِ قرآن شریٖف مطلب چھُ خوف سۭتۍ خوفُک پیغام، تہٕ یہِ چھُ خوفَس منٛز ترٛاوان أکِس اِنسانَس، نہ یہِ چھُ اللہ تعالیٰ سٕنٛدِس پَنٕنٮ۪ن بَندَن ہِنٛدِ خٲطرٕ محبتُک تہٕ شفقتُک اَکھ مُجسم آسنٕکۍ مِثال، کہِ سُہ چھُ برونٛٹھٕے خبردار کَران اِنسانَس، ژٕ مہ تہِ پَک تَتھ وَتہِ، نَتہٕ گژھکھ برباد، تِتھَے پٲٹھۍ یِتھ پٲٹھۍ مول موج اولادَن نصیٖحت کَران چھِ، ترٛےٚ پٔرۍتو، تعلیٖم پٔرۍتو، رٕتۍ اِخلاق ؤرۍتو، تہٕ نَتہٕ گٔژھِو تَباہ تہٕ برباد، ذٔلیٖلُک ہار، پَتہٕ چھُکھ مِثال تہِ دِوان، کَم ٲسۍ یِمَن جان گَرَن ہِنٛدِس تَباہ گٔے، تِکیٛازِ زِندگی گُزٲرٕکھ نہٕ ٹھیٖک پٲٹھۍ، اَمیُک مطلب چھُنہٕ مول موج یُس پیوٚن اولاد گوٚژھ خراب گژھُن، یہِ چھُ شفقت تہٕ محبت مٲلِس ماجہِ سٕنٛدِس دِلَس منٛز، یُس زَن بَچَن مُستقبِل کیو اَندیشو نِش باخبر کَران چھِ برونٛٹھٕے، یا کانٛہہ اِنسان چھُ دُے ؤتِس پٮ۪ٹھ کھڑا، یورٕ چھُ یِوان کانٛہہ شخص، یہِ زَن اِنسان چھُ خبردار اَتٮ۪ن، سُہ چھُ أمِس وَنان أمِس پَتہِ وَتہِ پَکان، یَپٲرۍ مَتھ پَکتہٕ، تِکیازِ اَپٲرۍ چھُ نار مار تہِ لار تہِ، بیزٕتی گژھان، قتل گارَس گژھان، ژٕ مَتھ پَکتہٕ اَپٲرۍ، ژٕ پَکتہٕ اَتھ بَرعکس یَپٲرۍ، یہِ چھِ أسۍ ٹھیٖک وَتھ، اَمہِ مطلب گوٚو یہِ چھا أمِس اِنسان سُنٛد خیر خاہ کِنہٕ بَدخا، اگر زَن ییٚمِس دَکدیو ژےٚ کیٛاہ چھُ مےٚ سۭتۍ، وَلہٕ مےٚ چھُ اَپٲری گژھُن، یہِ کیٛاہ یہِ کوٗتاہ حوصلہٕ شِکنہِ ہِنٛز کَتھ چھِ، یِتھَے پٲٹھۍ پیغمبر چھِ یا اللہ تعالیٰ چھُ یِموٕے احکامات ییٚمہِ قرآن کہِ ذٔریعہٕ بَندَن اَمہِ تبٲہی تہٕ بُربٲدی ہِنٛدِ وَتَن نِش باخبر کَران، جہنم نِش، جہنمٕچ نِشاندِہی کٔرِتھ، مقصوٗد کیٛاہ چھُ، اے اِنسان ژٕ مَتہٕ پَک تَتھ بُربٲدی ہِنٛزِ وَتہِ پٮ۪ٹھ،
نتہ گژھ ذلیل خار پس پات رسوا تو ناکام تو نامراد جہنم کس نارس مزہ چون انجام تو یہ تس تنظر ناس یوم اے نبی صلی اللہ علیہ وسلم کرک تم انسان تو لکھ باخبر یا ڈرویک تو یوم تمہ دہ نش یا تی ہم العذاب یم زن ای من یا رٹ ہم عذاب تم مطلب گو تم عذاب ان بروٹ گھو تھی باخبر خبردار ام پہ مت پکت تر عذاب چی وت تھی پکت جن تہ وت کن ام سر فکر قرآن شریف پیغام عربی کن عجم کن مکن یا مدین کن لکن ہندی خاطر بلکہ واندر ناس اے نبی صلی اللہ علیہ وسلم تھی کرن ساری عالم انسان خبردار تاز قرآن پیغام آفاقی قیامتس تامت رسول اکرم صلی اللہ علیہ وسلم نبوت زمان تو مکان کے حدود بالتر تمام اقوام عالم خاطر تو تمام انسانیت خاطر قیامتس تامت پیغام فیقول الذین ظلموا یم سا سو دوہ ای عذابک دوہ تم دوہ یم زن از یم گمنڈ تکبر کرن ول چھ کافر تو منکر تو مشرک تم دوہ دن یمے ظالم کرک ربنا احسان پروردگار اخرنا الی اجل قریب دت سس محلت اکس وقت سا کیم بے دت اس موقع سون عذاب کا تو موقع کیس وقت تامت ما وس نجب دعوتک دعوتک و کرو چان دعوت لبیک چان کت کرو اس قبول چون پیغام کرو اس قبول و نتبع رسل تو بے کرو اس اتباد پیروی رسولن ہنس مگر تب سات میں میل سہ محلت یہ کتھا کہ امتحان حالس مسا داخل سپدو یم سات طالب علم پورمت تم خوش خوشحال پن پرچ انجام دیوان یم ورس دربدری کر پن استاد زٹھن حکم اطاعت پیروی کر نہ تعلیم کن یا پانس کن توجہ کر یہ امہ سات واویلا کران ام پتہ اگر یہ کرک دے ون دت سپرنٹینڈنٹ صب یا رجسٹرار صب ون دت میں محلت دون دہن وس بہ کر دون دہن اکوئی ہفتہ دت وس بہت پار بہت گھر اچھن گاش مگر تعلیم پر مگر تمس نا ساری یور ٹائم از اوور یہ موکل سب وقت اس راحت تامت ون تو ات بد حوث مت کیا حال تمس طالب علم سن سپدان یا گشتاری گسان یا اچھن زن گاشی گسان کوٹھن ہند ہوشی راوان ہوڑ تہ خوشک زیو تہ پھٹت تو بتس پہ ناکمی آثار تاز تم پھن تم سات دہ سو کرک طالب علم مے دے تم محلت مگر سی ون نا ون کت خبردار اسی ام بروک ثم خبردار کر تم سات کیا کورت ثے یہ تب ون اے نبی صلی اللہ علیہ وسلم یم لک کروک تھی خبردار ڈرویک تم دہ کہ عذاب نش تم دہ نش یم دہ عذاب تم سات دین یم ظالم کرک اے سان رب اخر نا علاج علم قریب کر تو سون یہ عذاب موخر اکس وقت قریبس تامت یعنی دت اس مزید محلت تمہ خاطر نجیب دعوت اکا و کرو چین دعوت قبول و نتب یہ رسول بی کرو چان رسول ہن اتباع پیروی مگر یہ ون تم سات نہ ون کی اولم تکن اکثر تم من قبل مگر تھی پہ تھی نا ام بروٹ مے دنیاوی زندگی من قسم ہو ون مالک من زوال کہ چھ تہ گھن کن یعنی تہ مرت زندہ گھن یم سات تھی پیغمبر تہ وقت نیک لک تہ وقت چہ کتاب تس تھی بار بار متن بہ کر تو خبردار کران مرت ہا بی زندہ گھن حساب دن اس لیے سمور تو زندگی پز امانت دری دیانت دری رچر تو نیکی ہن وت اپن تو تم سات نا تھی اور قسم حاضر ون کہ اولم تکن تو اکثر تم قبل مالک من زوال تھی نا تم منکر تو مشق قسم ہو ون کہ چھ گھن کن یعنی مرن تھی گھو ملیا میٹ می ست میز آب سر آب تو فنا سوری تو چھن تہ گھن کون کن یعنی مرت چھ زندہ گھت نہ جنت نہ جہنمی تھی نا تم ونان یت من طالب علم سے امہ سات ون تو کت چھ منگا محلت مے تو زہ پانچ دہ بی پرنک ٹھیک پن یاد ٹھیک لیکچر تھیٹرس من یا استاد ہند ذریعہ یا مال والدین ہند ذریعہ بار بار ون ترا پار تو کر تو تیاری امتحان تم سات گا ہے ون بزو امتحان کر گیا نہ گیا تو یہ وسکن تو تی ون ون اے منکر اے مشرکو تھی ام برو دنیاوی زندگی من قسم ہن تھی گھن کن یعنی زندگی پتہ چھ موت یا جنت یا جہنم کن گھن وسکن تم فی مساکن الذین ظلموا انفسہم بیس نا تھی تمن جائن تمن شہرن تمن ٹھکان من روزان یمن من تم لوک رودم تہ بنو پن نفس پہ ظلم کورمت یعنی تہ اس نا پن پیشرو نافرمان انجام وچمت تھی نا تمن ملکن تھی کیا آسمان پہ ٹھیک وتمت تھی نا یہ دنیاس من فلسطینس من شامس من مصرس من عربس من
عربہ کس جنوبس من عربہ کس شمال یا باقی ممالک مز روزت تمنی لکن تن 56 جان شہرن تو ملکن مز روزان یم وزن تہ بون پن نفس پر ظلم اس کرمت یعنی تہند انجام نسل برن تہ سبق کاتے متبین لکم کیف فعلنا بهم بے اس تہ پر واضح گومت ز تمن زن تہ بون نافرمان اس تمن سے کیا حال تہ حشر اس کرمت تہ اس نہ پتہ قوم تہ پتہ اس قوم آدم سے نافرمان کر حضرت خود علیہ السلام سن ہاو ایک جکڑ ایم سدا تمن نام نشان کتھ مٹون یم سازن قوم سمود حضرت صالح علیہ السلام سن انکار کر تو آخرت منکر سپد کتم بنل یٹم سر کتم آئے تم زمین بوس کر قوم لوتک حال چھو نا تو معلوم یم سازن تمو تہ بد کر گناہ گری ملوث گئی کتم سپد تم پہ آتف شام لاو پھٹ کن تو کھنگر ہز بارش تو ای تم وزربنا لکم الامثال بیس تہ پہ مثال بیان کر واضح کران یعنی مثال تہ دیوان پرین واقعات تہ بیان کر پن کتابن پن رسولن ذریعہ وقت مکرو مکرہم مگر ام پتہ کیا تم نافرمان تم کر چال بازی مکر فریب یعنی وقت کن پیغمبرن خلاف مومنن خلاف حقس خلاف نبوت کن پیغاماتن خلاف صف آرا سپدت منصوب بناوان کانا پھوسی کران چال بوزے کران تدبیر کران ایمان ان بجائے یہ چال بوزے تو فریب کری کران وقت مکرو مکرہ بے تم پن مکر فریب استعمال کران و عند اللہ مکرہ مگر تہ تم چال بوزے آس اللہ تعالیٰ سے یعنی اللہ تعالیٰ سن نظر مز تم سوز معلوم یم کم چال بوزی کران تو یہ چال بوزن انجام یمے گھن پانے برباد یمن چالن تو جالن مز وین کھانا مکرو ہم لتزول منه الجبال اگرچہ تہذ چال آس کن سات تہ منصوبہ تیت زبردست یم سی پہاڑ تہ ہلان یعنی تم کافر منکر تو مشرق پن کن تمام قوت تمام طاقت تمام سر ساز و سامان تمام اقتدار تو سوری چیز جسمانی تو اخلاقی نفسانی قوت دماغی صلاحیت استعمال کران وقت کن نبین خلاف وقت حق کس پیغامس خلاف یا اللہ تعالی سنس دینس خلاف تیس تک مثال ذریعہ ون بیسو تہذ تم کی مکر فریت چال بزی تو اس تم قسم یم سہاڑ تہ ہلان مگر تم پت گئی تمے نمرودی تمے فرعونی گئی ناکام تو نامراد پس پاد ذلیل خار اگر کامیاب سپد سپد موسیٰ علیہ السلام سپد عیسیٰ سپد ابراہیم تو باقی انبیاء علیہ السلام تم سپد کامیاب تو کامران فلا تحسبن اللہ مخلف وعده الرسل بے مہ کر گمان کہ اللہ تعالیٰ کی پن رسولن سے وعدہ خلافی کرن وول یعنی یم سات رسولن خلاف مختلف جائن مختلف ملکن مختلف تاریخن ادوارن پیٹ یم سات رسولن خلاف کافر مشرق منکر متحد سپد ام پتہ تم پہ طاقت استعمال کرک تمن خلاف مگر اللہ تعالیٰ اس پن رسولن سے وعدہ خلافی کرن وول تم اس تمہ سے وعدہ کورمت تو روزو حقس پہ ڈٹت کامیابی تو کامرانی تہندی خطر تو اللہ تعالیٰ کور سہ وعدہ پور اللہ تعالیٰ اس پن رسولن ست وعدہ خلافی کرن وول کہ ان اللہ عزیز بے اس اللہ تعالیٰ غالب زن تہ کم بدل ہین وول تو تم دت نافرمان پنن مکر فریب تو بی چال بوز بدل یوم تو بی سہ دہ تم دہ تصور کرو یعنی وہ قیامت تصور اس دنیا مز کیا سپد تم ست حال منکرن تو مشرقن ست نافرمان تو بدکار ست تو وہ قیامت مثال دن یوم تم دہ کرو تصور تو بدل الارض غیر الارض یم تو یہ زمین ای بدلان بی زمین ست وسماوات تتھے پہ یم آسمان تہ بدلا یعنی یم سازن یم کائنات نظام بکھر منتشر گھس یہ زمین تہ ہلان یس قرآن شروع اذا زلزلت الارض زلزالہا یا القارعۃ ما القارعۃ یم حادثہ یہ سہ کت حادثہ وما ادراک ما القارعۃ انسان ژے کیا پتہ چھ سہ حادثہ کیا آس یم یکون الناس کالفراش المبثوث یم دہ انسان آن بکھرم تن پن پونپر ہند پہ ژلان تو لاران و تکون الجبال کل اہن منفوش پہاڑ تہ آن رنگ برنگی دونمت سترک پہ وڑار ہاؤس مز تک زمین قوت کشش یا قوت شکل یل ختم گھس اٹم گھن سپلٹ تو منتشر گھس زمین ہند نظام زمین تہ گھس فنا ام پہ آسمان ہند حال تہ کیا تم تہ بکھر باہمی کشش زن یس زن تر کائنات توازن قائم کر کوآڈنیشن تم کوآڈنیٹنگ فیکٹرس یا تم بانڈ یتن قرآن مجھ بگار امدن ترونہا یم زمین تو کائنات مجھ آسمان سیار ستار کہکشان یم اکس ست قواعد ضوابط مطابق گنڈت پن مدارن تو محور مز یم سات تم مدار تو محور کشی گھس ختم
تو ٹکراو گژھِ منتشر گژھِ یَتھ زَن قرآن شُران چھِ عِدَ سَماوَن فَطَرَت وَعِدَ الْکَوَاکِبُ انتَثَرَت یِم دۄہ آسمانی پھاٹناوَن تہٕ سِتارٕ تہٕ سیارٕ گژھن منتشر یا سُے اَمہِ پَتہٕ گژھِ سورُے فَنا اَکھ نوٕے مرحلہٕ گژھِ پٲدٕ تہٕ اَمہِ پَتہٕ کیٛاہ کَرِ اللہ تعالیٰ سٕنٛز عِزت سۭتۍ ییٚلہِ کُنُے سورُے ختم گژھِ کُلمن علیہ حفان سورُے گژھِ ختم یبکا وجہ ربکا ذل جلال والاکرام اگر روزِ صرف اللہ تعالیٰ سٕنٛز ذاتٕے یٲژ اَمہِ پَتہٕ کَرِ اللہ تعالیٰ حُکُم کُن فیکون مُطابِق ییٚمہِ ساتہٕ یہِ زٔمیٖن یی بَناونہٕ یہِ آسہِ نوٚوُے زٔمیٖن یَتھ زَن قرآن شریٖف وَنان سورہ کہفَس منٛز سعیدن جُروزا یہِ زٔمیٖن آسہِ بِلکُل پٕلین سُپاٹ مٲدان نہ آسہِ کھَس نہ آسہِ وَس نہ آسَن پہاڑ نہ آسَن سَمنٛدر ہُنٛد سیٚنٮ۪ر گیٚنہِ آسَن درٛامژٕ یَتھ زٔمیٖنَس سٲری نہ آسہِ ماوُنٛٹ ایوریسٹ پٮ۪ٹھ کُنتٕرٛہ ساس زٕ فُٹ تھوٚد کانٛہہ مقام نہ آسہِ پیسفِکَس میریانا ٹرٛینٛچ 36 اَکھ ہَتھ تہٕ 20 فُٹ سرٛوٚن سَمنٛدر یِم چیٖزٕے آسَن سورُے زٔمیٖن اللہ تعالیٰ سٕنٛز عزت سۭتۍ بَنہِ سُپاٹ مٲدان یعنی کہِ زَن قرآن شریٖف وَنان چھِ یَمَت تہٕ بدل الارض غیر الارض یہِ زٔمیٖن یی بدلاونہٕ أکہِ بیٚیہِ زٔمیٖن سۭتی وۄنۍ سَماوَت تہِ آسہِ آسمانَن ہُنٛد حال تہِ نَیہِ سَرِ کٔرۍ اللہ تعالیٰ حُکُم تہٕ نوٚو کایناتی وجوٗدَس منٛز یَتھ زَن قرآن شریٖف وَنان چھِ وادَن علینا اِنا کُنا فاعلین یہِ سون وادٕ أسۍ بَناووکھ نوٚوُے زٔمیٖن بَناووکھ نٔوِی آسمان بَناووکھ یہِ چھُ سون وادٕ اِنا کُنا فاعلین اَسہِ چھُ کَرُن لازمی طور کَرُن تہٕ اَمہِ پَتہٕ اوٚنُن اَسہِ نوٚو دُنیا نٔو قواعتہٕ ضوابطہٕ سان وجوٗدَس منٛز تہٕ قیامت سَپدِ آخرت قیامت سَپدِ برپا آخرت زِندگی ہُنٛد آغاز سَپدِ اَبدی تہٕ لافٲنی زِندگی ہُنٛد آغاز تَمہِ کُے ییٚتِنَس تصوُر یِوان دِنہٕ یا سُہ دۄہ تہٕ بدل الارض دَ غیر الارض ییٚمہِ دۄہ زَن زٔمیٖنٕے بَدلاونہٕ أکہِ بیٚیہِ زٔمیٖن سۭتۍ اَمہِ پَتہٕ ییٚمہِ ساتہٕ سُپاٹ مٲدان پٔرِو تَمہِ پَتہٕ یی محشرُک مٲدان تہِ سَپدِ برپا ییٚتھۍ زٔمیٖن پٮ۪ٹھ اَمہِ پَتہٕ یی اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ ہر کٲنٛسہِ محشرکِس مٲدانَس کُن پَکنٲوِتھ اعمالَن حِساب ہٮ۪نہٕ تَمہِ پَتہٕ آسہِ تٔتھۍ بُنیادَس پٮ۪ٹھ یا تہٕ اَبدی جنت نَتہٕ اَبدی جہنم یا ناکٲمی یا کامیٲبی یا ذِلت تہٕ پَسپٲیی نَتہٕ کامیٲبی تہٕ کامرٲنی تہٕ یہِ آسہِ وَبرز اللہ واحد القہار سٲری سَپدَن پیش کُنِس تہٕ غٲلِب خۄدایَس برٛونٛٹھ کَنہِ سٲری آسَن بے بَس تہٕ بے کَس سٲری آسَن سَر جُکٲوِتھ کٲنٛسہِ آسہِ نہٕ اِختیار کَتھ سَر تھوٚد تُلِتھ کَلام کَرنُک ییٚمہِ دۄہ زَن آسَن یِمہٕ یوٚکُم روح وَل مَلایکَتُ صفا ییٚمہِ دۄہ زَن آسَن روح الامیٖن جبریٖل علیہ السلام تہِ تَمام مَلایک تہِ تَمام مخلوٗقات تَمام اِنسان ہٕنٛدۍ طبقات تہِ نیک تہِ بَس سٲری آسَن اللہ تعالیٰ برونٛٹھ کَنۍ صف بستہٕ اِستاد سَر جُکٲوِتھ یَکُم روح وَل مَلایکَتُ صفا لایتہ کلمون کٕہٕنۍ ہیٚکہِ نہٕ زٮ۪و کھوٗلِتھ اِلا مَن ادِن اللہ الرحمٰن سِوا ییٚمِس حضرت رحمٰنٕے حُکُم کَرِ اِجازت دی سُہ ہیٚکہِ تہٕ وۄنۍ سُہ وقال صوابا آسہِ سُہ حقَس تہٕ پٔزِس پٮ۪ٹھ مَبنی سُے سَپدِ قیامت برپا اللہ تعالیٰ سٕنٛدِ دربارَس منٛز آسَن سٲری برٛونٛہہ حٲضِر سَر جُکٲوِتھ تہٕ صف در صف تہٕ بے بٔسِتھ تہٕ بے کٲنٛسہِ ہِنٛز عالمَس منٛز تَمہِ ساتہٕ کیٛاہ آسہِ موٗمِن سَپدَن کامیاب تِمَن بدہوٲسی آسہِ نہٕ ذِلت تہٕ پَسپٲیی آسہِ نہٕ تِہِنٛدٮ۪ن رۄین پٮ۪ٹھ آسہِ نوٗر قرآن شریٖف وَنان یَمہٕ طبیعت وُجوٗہ ییٚمہِ دۄہ زَن کیٚنٛہہ روے آسَن اَمہِ دۄہ پَتہٕ چَمکان تہٕ روشَن پَتہٕ باقٕے کیٛاہ آسَن اَسوَدَت تہٕ وُجوٗہ کیٚنٛہہ بٕتھِ آسَن یِمَن روسیٲیی تہٕ کالو تہِ آسہِ پھیٖرمٕتۍ تِم گٔے ناکام تہٕ نامُراد مُجرِم تہٕ گۄنہ گار ییٚتِنَس تِمنٕے ہُنٛد تذکرٕ وَ تَرَل مُجرِمیٖنہ اَمہِ دۄہ وُچھوُکھ تُہۍ مُجرِم یا مٔنٛزَن اَمہِ دۄہ مُقررنیٖنہ فِل اَسفاد ہانٛکلَن منٛز یا زَنجیٖرَن اِکوَٹہٕ جَکڑِتھ آسَن پَکناونہٕ یِوان یعنی تِم مُجرِم یِمَن زَن گۄناہ ہی ہی آسَن اَنجام کُنُے آسہِ اَکھ أکِس سۭتۍ رَزو گٔنڈِتھ یا زَنجیٖرو گٔنڈِتھ آسَن مَلایکَن ذٔریعہٕ یِوان ہانٛکنہٕ چاروایَن تہٕ گُپنَن ہِنٛدۍ پٲٹھۍ جہنم کِس نارَس کُن سرابیٖل ہُم مِن کَتِران آسہِ تِہُنٛد لِباس کُرتہٕ چھُ آسہِ تِم یا لِباس آسہِ تِہُنٛد کَمہٕ کَتِرانُک کَتِرانُک چھُ مُفَسرِن بیان کَران گَنٛدُکُک لِباس آسہِ یعنی یُس زَن نار رٔٹِتھ زالان آسہِ نیٚبٕرۍ کِنۍ تہِ تِکیٛازِ أنٛدٕرۍ تہِ آسہِ جِسمَس نارٕے نیٚبٕرۍ تہِ آسہِ کَتِران چھُ اَکھ معنی گَنٛدَک آمُت بیان کَرنہٕ گَنٛدُک یعنی لِباس آسہِ تَمہِ کُے سُہ تہِ آسہِ دَزٲنی تہٕ نیٚبٕرۍ تہِ آسہِ نار تہٕ اِنسانَس أنٛدٕرۍ تہِ آسہِ نارٕے کَتِرانُک بیٛاکھ معنی چھِ بیان کَران کیٚنٛہہ مُفَسرِن تہٕ محقق گوٚو تارکول تَمہِ کُے لِباس آسہِ یعنی یُس زَن جہنم کِس نارکہِ شِدتَس اِضافَے کَرِ أمِس جہنم سٕنٛدِ خٲطرٕ ییٚمہِ ساتہٕ تَتھ تہِ نار لَگہِ نیٚبرٕے آسہِ نیٚبٕرۍ تہِ آسہِ دَزان أنٛدٕرۍ آسہِ تَمیُک اَثر یَتھ مُتعلِق احمد صلی اللہ علیہ وسلم فرمو جہنمُک کَم تٔریٖن درجہِ کیٛاہ آسہِ یہِ أکِس شخصَس آسَن جہنمِس زٕ ٹۄنٛگَل جہنمٕکۍ تَلپَتٮ۪ن منٛز آسَن زٕ ٹۄنٛگَل شِدت کیٛاہ آسہِ تَمِچ
کہِ امہِ ٹۄنٛگلہٕ سۭتۍ آسہِ گرٛیکھ تٔمِس لٔجمٕژ کَلَس تامَتھ دٮ۪ماغَس تامَتھ، اَمہِ پَتہٕ آسہِ اَمہِ ٹۄنٛگلہٕ ہِنٛدِ شِدت سۭتۍ نار أمِس نیران ٲسہٕ کِنۍ تہِ، کَنو کِنۍ تہِ، تہٕ أچھو کِنۍ تہِ آسہِ نار نیران. یہِ وَرمُک چھُ جہنمُک اَدنا تٔریٖن طبقہٕ، تہٕ اللہ تعالیٰ چھِ أسۍ منٛگان پناہ تٔمِس، أسۍ چھِ منٛگان یا سانہِ خۄدایہِ ییٚمہِ قۄران کہِ پاس نبی اکرم صلی اللہ سٕنٛز عظمت کہِ طُفیل بَچاو أسۍ تِم جہنم کہِ نار نِش، اَسہِ توفیٖق یِمن قۄران صٲب کٮ۪ن احکاماتن پٮ۪ٹھ حقیٖقی طور عمل کرنُک تہٕ اُسوے رسول صلی اللہ علیہ وسلم اپناونُک، سارنٕے مومِنن بِلا لِحاظ مسلک جماژ، تِکیازِ سُہ مقصدٕے چھُنہٕ قۄرانُک. قۄران چھُ آمُت مُتحد تہٕ مُتفریٖق کرنہٕ، قۄران چھُنہٕ تفریٖق کرنہٕ خٲطرٕ آمُت، جماژ بندی خٲطرٕ، گروہ بندی خٲطرٕ آمُت. أسۍ تَمی خیر اللہ تعالیٰ ہس منٛگان، یا اللہ یِم زَن یِم قۄران صٲب بوزن وٲلۍ یِم زَن یَتھ شامِل چھِ یَتھ منٛز سٲری اَسہِ سارنٕے کٔر شامِل پَنٕنٮ۪ن رُتٮ۪ن بنٛدن منٛز، تِمن رٕژ ہِنٛدِ طُفیل پَکناو اَسہِ جنتس کُن، سٲنِس حقس منٛز کٔر رسول اکرم صلی اللہ سٕنٛز شفاعت تہٕ تِہنٛز سُفٲرِش قبوٗل، اَسہِ واتنا اَسہِ کٔر اہل تتھ مقامس پٮ۪ٹھ یوٚتن نبی اکرم صلی اللہ علیہ وسلم سانہِ خٲطرٕ دعا کران، تہٕ سُہ دعا سپدِ انشاء اللہ قبوٗل، تہٕ اَسہِ بَچاو اَمہِ جہنم کِنار نِش، ییٚمِس شِدت تُہۍ وٕچھِو اَدنا تٔریٖن درجہِ کیاہ آسہِ، ییٚتہِ نَس یِوان وَنہٕ یِمنٕے جہنم ہُنٛد حال، مُجرِمَن ہُنٛد حال کیاہ آسہِ. یعنی چھُم اللہ تعالیٰ سُنٛد فضل کَرُن، چھُنہٕ جہنمُک خوف دیُن کیٚنٛہہ تہِ، مقصد چھُ تی کہِ اے اِنسان ژٕ مَتہٕ پَتہٕ پَکہٕ تَتھ وَتہِ پٮ۪ٹھ، تہٕ یُس یہِ جہنمَس کُن پَکناوِ، جہنمٕچ وَتھ کۄس چھِ سیوٚد وٕچھُن، وۄنۍ کُس یُس زَن اَمہِ پَتہٕ وَننَسٕے بہٕ مانے نہٕ یہِ، تٔمِس کیٛاہ وَنو، تٔمِس چھُ پَرُن اِنا لِلہِ وَنہِ آیہِ لہِ راجعوٗن. اَمہِ جہنم نِش وَتہِ نِش بَچہِ صوٗرت کیٛاہ چھُ؟ سُہ گوٚو یہِ اَپُز مہ ؤنِو، پوٚز ؤنِو، اَتھ وَنے کانٛہہ نہ بہٕ وَنَن نہٕ، دیانہٕ دٲری کٔرِو، رُشوَت سَتٲنی مہ کٔرِو، فِریب کٔرِو تہٕ دھوکہٕ دِیِو مہ کٔرِو، کٲنٛسہِ ہُنٛد حق مہ کھیٚیِو، ناجٲیِز مُنافہٕ خوری مہ کٔرِو، حقَس پٮ۪ٹھ پٔژِو وَتہِ پٮ۪ٹھ پٔکِو، ہر کٲنٛسہِ ہِنٛدۍ بہی خط خیر خاہ بٔنِو، ہر کٲنٛسہِ واتنٲیِو کَتھِ رٔنٛگۍ، باتھ رٔنٛگۍ، اَتھٕ رٔنٛگۍ، آرام تہٕ سکوٗنٕے. یہِ چھُ اِسلام، یِہوے چھُ دیٖن، یِہوے چھُ جہنم نِش بَچہِ سٕنٛز صوٗرت. تہٕ یہِ سَر چُکٲیِو صرف أکِس مالکہِ حقیٖقَس، یُس زَن ییٚمہِ کایناتُک مالِک رۄب تہٕ پَروَردِگار چھُ، تہٕ تٔمۍ سٕنٛدۍ رسوٗلَن ہِنٛز علیہ السلامَن ہِنٛز یہِ تعلیٖم یُس زَن مےٚ بیان کوٚر، پٔزِس تہٕ حقَس پٮ۪ٹھ مبنی، أتھۍ رَزِ کٔرِو تھپھ. تہٕ یِہوے چھُ کامیٲبی ہِنٛز زَمان. یہِ چھُ وَنان وۄنۍ اللہ تہٕ قۄران وَنان، اگر نہ تُہۍ یہِ طٔریٖقہٕ اَپنٲیِو، گوٚو پوٚز ترٛوو تہٕ تۄہہِ اَپزِچ وَتھ، حق چھِنہٕ حظ بَجاے بَنیو تُہۍ حق فراموش، بیدار گژھنہٕ بَجاے روٗزِو تُہۍ غافِل، نیک بَننہٕ بَجاے بٔنِو تُہۍ عٲش پَرست، تَمہِ مطلب گوٚو تۄہہِ چھِ ذِلت پَشمٲنی تہٕ نار جہنم جہنمُک نار وٕچھُن. یہِ چھا خٲر خٲہی کِنہٕ یہِ چھُ کھوژناوُن تہٕ ڈَر؟ یہِ چھُ تۄہہِ شفقت تہٕ محبتٕے. اِن پَتہٕ کیٛاہ وَنان چھِ، سرابیٖل ہُم یِن کَتِران، آسہِ تِمن جہنم ہُنٛد لِباس تہِ گنٛدکُک یا تارکولُک دَزان نیٚبٕرۍ تہِ، تہٕ وَ تَکشا وجوٗہا ہُمن نار، آسہِ تِہِنٛدۍ بُتھ تہِ آسان ؤلِتھ نارکِس لَپیٹَس منٛز، یعنی نیٚبٕرۍ تہِ آسان نار چَپاتھ بٕتھِس تہِ نیٚبٕرۍ تہِ تہٕ أنٛدٕرۍ تہِ آسہِ، تاکہِ لیز یہِ لاہو کُلہٕ نفسہِ ما کسبت، تاکہِ دِ اللہ تعالیٰ بدلہٕ ہر کٲنٛسہِ نفسَس تہِ یہِ تٔمۍ کَمومُت آسہِ ظُلُم یِنہٕ، وَہُم لاجُس لَمُن، تِمن سۭتۍ یی نہٕ ظُلُم کرنہٕ کٲنٛسہِ سۭتۍ، نہ نیکَس سۭتۍ نہ بَدَس سۭتۍ، بٔلکہِ تاکہِ دِ اللہ تعالیٰ ہر کٲنٛسہِ نفسَس بدلہٕ تٔمۍ سٕنٛدِ کَمایہِ ہُنٛد، اِن اللہ سری الحِساب، تِکیٛازِ پٔزۍ پٲٹھۍ چھُ یہِ اللہ تعالیٰ جلد حِساب ہٮ۪نہٕ وول، تٔمِس چھِنہٕ تٲر لگان، تٔمِس چھُنہٕ وقت لگان. حاضا بلا گُلہِ ناس، یہِ کیٛاہ سا یہِ چھُ ٲخری آیت ییٚمہِ سورہ اِبراہیٖمٕچ، کہِ یہِ چھُ اِنسان خٲطرٕ قیامتَس تام تمام لُکَن ہٕنٛدِ خٲطرٕ اَکھ اعلان، اَکھ تبلیٖغ، اَکھ شفقتُک پیغام، یہِ زَن اَمہِ طٔریٖقہٕ نصیٖحت یِوان چھِ کَرنہٕ، بیٚیہِ ؤلِو یَن ضروٗری، تاکہِ یِم روزَن گژھن اَمہِ سۭتۍ خبردار، اَنجامہِ بد نِش ڈَرَن تہٕ کھوژَن، پَتھ روزَن بُرٲیِو نِش، ؤلِو یہِ علمو، بیٚیہِ تاکہِ یہِ چھُ اَمہِ موٗجوٗب یِوان بیان کَرنہٕ، تاکہِ یِم یعنی اِنسان زانَن، سَمجھن، پہچانَن تہٕ یقیٖن کَرَن، کیٛاہ اِنما ہُوَ اِلہُ واحِد، پٔزۍ پٲٹھۍ چھُ سُہ خۄدا کُنُے، سُہ معبوٗد کُنُے ییٚمہِ سٕنٛز مےٚ بندگی پَزِ کَرٕنۍ، ؤلِ یذکر اولُل الباب، بیٚیہِ تاکہِ یِمو پیغاماتو، یِمو تعلیٖماتو، یِمو آیاتو تہٕ احکاماتو سۭتۍ لَبَن عقلہِ وٲلۍ، فہمہٕ وٲلۍ نصیٖحت، تہٕ اَمہِ پَتہٕ کَرَن کامیٲبی سُرخ رُیہِ ہِنٛز وَتہِ اِختیار، یُس زَن ٲخٕر جنتَس تام واتناوِ أکِس اِنسانَس. صدق اللہ العظیٖم و صدق رسوٗلہُ النبی الکریٖم، والحمدُللہ رب العالمیٖن، والسلام علیکم ورحمۃ اللہ وبرکاتہ.